اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ٹاٹو شروع السلام علیکم ورحمت اللہ وبرکاتہ ٹاٹو شروع آز پرو اس تریمی جامعوت سن کشور یم سب کو ناو چھو بدنج صفحی بدنج صفحی جراسیم خردبین بدن مسواک عورت دور روزن باپت چھو بدن صاف تھاون ضروری دپا انسانس اگر وار آس روزن ٹھیک آس روزن تیم خطر حسش انسانس پنی بدنش صفائی کریں ضروری اگر مال آس دپا اگر حس مال آس تات ملچ نک نک کم زیوان اگر مال آس نا انسانس تمس چھ زیوان نک نک کم ونو تہ نک نک کم کیا چھ اکثر اسو تہ وچھان یس بچہ نا یس بوڑ نا سران کر کہین تمس چھ کلس مز وسان زاو دچ چھ آز چھن گڈ کہین آز کل چھ سری بچ صفائی کران مر اوور آل کہ بچ چھ آسان مکر یس نا صفائی چھ کران دندن ہنز کہین نستین ہنز کہین نام نک آسان کہین سران کران کہین تمس چھ پتہ وسان زو مال کھسان پتہ چھ تمس تات مز نک نک کیمی زیوان یا خدا رچھن انفیکشن چھس گسان پتہ چھ سہ تم سیتن بیمار گسان اوے چھس بہ ونان کہ تہ چھ لکڑ بچہ تہ پز پنہ پانک تھاون خیال اگر نہ دہے دہے انسان سران کر کہ مگر توتہ گژھہ اکہ دن کہ بیک دہ کرن سران دندن گژھہ برش ڈیلی کرن ویسے چھ صبح تہ کرن برش شامس تہ کرن و اگر نہ دونونی ٹائمن کر کہین مگر اک ٹائم گژھہ ضروری انسان برش کرن اتھ گژھہ پٹھراون صابنہ سۭتۍ اگر انسان باتھ روم نہ واش روم گژھہ تو تور ات گژھہ ضروری اتھ پٹھراون کیاز کہ امہ سۭتۍ چھ جرمس گژھان اندر انسانس کہ پتہ یتھے اگر غذا سۭتۍ جرمس گئے پتہ چھ گژھان انسان بیمار دپان عورت دور روزن باپت ہسا چھ بدن صاف تھاون ضروری اگر بدنس مل آسہ تات من چھ نک نک کیم زیوان یمن نکن نکن کیمن چھ جراثیم ونان دپان یم لکٹ لکٹ یم نک نک کیم چھ آسان امن ہسا چھ ونان جراثیم یم چھ بیماری پھہلاوان دپان یم جراثیم ہسا چھ بیماری پھہلاوان جراثیم چھ خردبین سۭتۍ وچھنہ پیوان دپان جراثیم چھ یم ہسا چھ پیوان اسہ وچھنۍ خردبین منز کمہ منز خردبین منز خردبین چھ اکھ ساینسی آلہ دپان سہ ہسا چھ ساینسی اکھ آلہ یتھے تہۍ وار کار بٔڑ پہن گژھو تہۍ گژھو لیبارٹرین منز چھ آسان یتھ ونان چھ أسۍ مایکروسکوپ کیا چھس ونان مایکروسکوپ تہٕ تمی منز ہسا چھ أسۍ یم چیز وچھان اسہ چھنہ باسان موہ لکٹ پیونت اکھ چھنہ موہ باسان مگر امس چھ واریاہ زنگہ آسان یمہ سۭتۍ پتہٕ اسہ یہ ٹوٚپ چھنہ دِوان پتہٕ کوتاہ چھ تتٮ۪ن آسان یہِ وتھان تُہۍ وٕچھزیو یُتھُے تُہۍ بٔڑ پہن گٔژھِو أتی وٕچھِو تُہۍ تمہِ مایکروسکوپ منٛز موہ کوتاہ چھُ آسان یٔمِس منٛز کۭژاہ طاقت چھِ آسان ییٚمہِ سۭتۍ یہِ اَسہِ زخمی چھُ کَران یا اَسہِ چھُ باسان لۄکُٹ چھُنہ باسان آبَس منٛز کانٛہہ نیُک کیوٚم سُہ گژھِ وٕچھُن تمی منٛز سُہ چھُ آسان واریاہ تٔمِس کۭتیاہ یِم چھِ آسان زنٛگہٕ تِمو سۭتۍ چھُ اِنسانَس سُہ مطلب یِمو سۭتۍ سُہ ہٮ۪کان چھِ اِنسانَس یہِ کٔرِتھ یُس اَسہِ نیٚبٕرۍ کِنۍ باسان چھُ واریاہ لۄکُٹ سُہ ہَسا چھُ یِم لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ ہَسا چھِ اَسہِ پٮ۪وان وٕچھِنۍ کَتھ منٛز خردبین سۭتۍ یُس ہَسا اَکھ ساینسی آلہٕ چھُ دَپان اَسلَم چھُ رُت شُر دَپان اَسلَم ہَسا چھُ رُت شُر سُہ چھُ بَدَن صاف تھاوان دَپان اَسلَم ہَسا چھُ اَکھ بَچہِ أمِس چھُ سُہ ہَسا چھُ پَنُن پان تھاوان صاف کیٛاہ چھُ تھاوان صاف اَسلَم چھُ سُلہِ نیٚنٛدرِ وۄتھان بیٚیہِ کیٛاہ چھُ سُہ کَران سُہ ہَسا چھُ سُلے نیٚنٛدرِ وۄتھان اَتھٕ بُتھ چھَلان تہٕ سرٛان کَران کیٛاہ چھُ کَران سُہ ہَسا چھُ اَتھٕ بُتھ چھَلان تہٕ پَتہٕ ہَسا چھُ سُہ سرٛان کَران کیٛاہ چھِ کَران سرٛان آز پَرو أسۍ یُتُے تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ پَگاہ وارٕ کارٕ بیٚیہِ ہَن